آز گوٚو اَسہِ ییٚمہِ برٛونٛہہ تہِ گوٚو قٲتِلَن ییٚمہِ برٛونٛہہ کُن تہِ گژھِ تٔمِس چھُ بہتر اِنصاف گژھِ گژھُن. بَس خانٛدار اوسُم زِ خانٛدارَس لٲرِتھ ٲسٕس کورِ ہٮ۪تھ. خانٛدار اوسُم ڈیوٹی پٮ۪ٹھ آسان بہٕ ٲسٕس کُنی زِ آسان یہِ کورِ ہٮ۪تھ ییٚتہِ. مُصیٖبت پیوٚم آز آز پیوٚم مُصیٖبت وٕچھُم نہٕ کٕہٕنۍ أمِس وَرٲے. توتہِ اوسُم أمۍ سُنٛد ڈَکھ, توتہِ اوسُم أمۍ سٕنٛز سَتھ, توتہِ اوسُم واتان ڈیرَس پٮ۪ٹھ, واتان شامَس پامَس واتان اوسُم گَرٕ. حکوٗمت مےٚ نہ حظ حالات کَرن ہُنٛد سۄدراوُن ییٚتہِ أسۍ ہے خراب گٔے ییٚتہِ. جان چھُ ہر کٲنٛسہِ أکِس, خوٗن چھُ ہر کٲنٛسہِ أکِس, یہِ گوٚژھ نہٕ گژھُن, کِلِنٛگ گٔژھ نہٕ گژھٕنۍ حظ کینٛہہ, یہِ ٹارگیٹ کِلِنٛگ یہِ گٔژھ نہٕ گژھٕنۍ حظ کینٛہہ. مکانَس کٲم چھِ, اَسہِ اوس پٕلَمبَر آمُت, تٔمۍ ووٚن أمِس دوٚپُن مےٚ ترٛاو گَرِ ژٕ أکِس پٮ۪ٹھ. سُہ گوٚو پَتہٕ تٔمۍ سٕے ترٛاوان مےٚ دوٗن سَتھ آسہٕ بَجامژٕ, نیٚبرٕ کَنۍ گوٚو ٹاس, أسۍ درٛاے جلدی نٮ۪بر. مےٚ ووٚن أمی دوٚپُن نہ اور مہٕ گژھ ژٕ کیٚنٛہہ, اورٕ چھے آرمی. مےٚ وٕچھ گیٹ تٔلۍ اُبوٗجِنۍ یہِ بایکہِ ہٕنٛز لایِٹ دِوان, مےٚ روٗد نہٕ برداشت کِہیٖنۍ, بہٕ دورے آیَس. ییٚلہِ مےٚ گیٹ کھوٗل اَتہِ وٕچھ مےٚ پَنُن مول پَتھر خوٗنٕے خوٗن. ییٚمہِ ساتہٕ أسۍ تَتُتھ وٲتۍ, ییٚتہِ پٮ۪ٹھ وٲتۍ أسۍ ہور تام, میٛٲنۍ بیٚنہِ ٲس ییٚتسَن کھڑا, یہِ ٲس یہِ ہیٚچھ نہٕ برٛونٛہہ پٔکِتھ کِہیٖنۍ. أمۍ وٕچھ, اَسہِ چھِ روڈ پٮ۪ٹھ یِوان سورُے بوزنہٕ ییٚمہِ جایہِ پٮ۪ٹھ. أمۍ وٕچھ گٲڑۍ ؤژھ بۄن کُنُے تیز, أسۍ وٲتۍ گیٹَس نِش, اَسہِ وٕچھ نہٕ گٲڑۍ کِہیٖنۍ. أمۍ وٕچھ مگر یہِ حظ اوس تیُتھ اِنسان, پُلوٲمِس منٛز دِتۍ أمۍ خبر کٔژ ؤری. أسۍ ٲسۍ أمِس وَنان ٹرٛانَسفَر کَر ٹرٛانَسفَر کَر, مگر یہِ اوس نہٕ مانان. دوٚپُن بہٕ چھُس تَتہِ سیف, بہٕ چھُس آفِسَس, مےٚ چھِ آفِسٕچ کٲم. دوٚپُن مےٚ چھَنہٕ کانٛہہ ٹٮ۪نشَنٕے, مےٚ کَرِ نہٕ کٕہٕنۍ کیٚنٛہہ, بہٕ چھُس خۄدایَس وَتہِ پٮ۪ٹھ, مےٚ کَرِ نہٕ کٕہٕنۍ کیٚنٛہہ. لوٗکھ ٲسۍ اَسہِ آسان صُبحٲے ترٛےٚ ژور نَفَر ییٚتِنَس, تِمَن ٲس آسان کیٚنٛہہ پرٛابلِم, یہِ اوسُکھ سالوٗ کَران. أسۍ ٲسۍ وَنان نہ ماس وَسان لُکَن ہا مَسلہٕ منٛز, دَپان اوس نہ بہٕ چھُس أمۍ جایَن, میٛٲنۍ اَتھٕ گژھن بَکار یِنۍ, مےٚ چھِ کورِ عیال, مےٚ گژھِ دُعا لَگُن سارنٕے ہُنٛد. باقٕے دُشمَنُت وُشمَنُت اوس نہٕ اَسہِ کٲنٛہہ, أسۍ ٲسۍ سۭتۍ. گژھان چھِ حٲدثہٕ چھِ گژھان, مےٚ تہِ وٕچھ وٕنیُک نٮ۪ٹَس پٮ۪ٹھ واریاہ زیادٕ, مگر تَتھ اوس پَتہٕ کیٚنٛہہ نَتہٕ کیٚنٛہہ ریٖزَن آسان. بہٕ چھَس وَنان میٛٲنِس مٲلِس چھِنہٕ کانٛہہ ریٖزنٕے, یہِ اوس تیُتھ اَصٕل پَکان لُکَن سۭتۍ. ییٚتہِ اوس سورُے وویُل چھِ, کرٛال پوٗر چھِ, یِم گامَن ہٕنٛدۍ لُکھ ٲسۍ سون یِوان, یہِ کیٚنٛہہ تہِ ہٮ۪لٕپ ٲس آسان تِمَن ضوٚرَتھ, یہِ اوسُکھ. تُہۍ ہیٚکِو ییٚتِنَس مولوٗم تہِ کٔرِتھ أمۍ سُنٛد نیچَر کیُتھ اوس. یہِ اوس آسان گِنٛدان ہر کٲنٛسہِ سۭتۍ, وۄتھان بیٚہوان کَتھ کَران. دُشمَنُت وٕچھنُت چھُنہٕ زٕہٕنۍ اَسہِ کٲنٛسہِ سۭتۍ گوٚمُت. أسۍ چھِ بیٚنہِ سَتھ, مول اوس اَسہِ صُبحٲے 7 بَجہِ نیران, 9 بَجہِ اوس گَرٕ یِوان. سُہ تہِ ییٚلہِ تٔمِس آفِسہٕ منٛز فٕرسَت میلے, وٕنہِ گوٚو تٔمِس کَمٕے ٹایم گَرٕ اوس یِوان, نَتہٕ اوس سُہ توٗرۍ آسان راتَس. آز گوٚو اَسہِ, أمۍ برٛونٛہہ تہِ گوٚو قٲتِلَن, ییٚمہِ برٛونٛہہ کُن تہِ گژھِ تٔمِس چھُ بہتر اِنصاف گژھِ گژھُن. سٲنۍ أپیٖل چھِ خٲلی یِہوٚے, اَسہِ دِن اِنصاف. سون مور مول مورُک بےٚ قزا, سُہ مورُک بےٚ قزا, تٔمِس اوس نہٕ کانٛہہ خطہٕے. تُہۍ ہیٚکِو پانہٕ تہِ ییٚتِنَس مولوٗم کٔرِتھ ہَمسایَن نِش, تُہۍ وٕچھِو تٔمۍ سُنٛد نیچَر کیٛاہ اوس. تٔمۍ کٔرۍ پُلوٲمِس منٛز خبر کۭژاہ ؤری, تٔمِس کۭژاہ سٔروِس ٲس, ییٖتہَن ؤرِیَن منٛز آیہِ گوٚو نہٕ تٔمِس کٲنٛسہِ سۭتۍ کانٛہہ دُشمَنُت. آز کیٛاہ گژھِ درٛایہِ ڈَوان ڈَوان, گاش تہِ اوس نہٕ کیٚنٛہہ. أسۍ وٲتۍ گیٹَس نہٕ أکِس بایکہِ ہٕنٛز لایٹ وَزٕج, اَسہِ اوس پَتہ پَنٕنہِ جایہِ اَسہِ چھُ خانٛدر, پُلیٖس أمۍ سٕنٛز سۭتۍ مہ گوٚو کیٚنٛہہ. أسۍ درٛایہِ گیٹَس نِش ماجہِ کورِ, اَتہِ چھِ وٕچھان لایٹ, یُتھُے گیٹ کھُلٲو یہِ چھُ پَتھر پیوٚمُت, اوٚن تہٕ تُل کھۄنہِ منٛز. أمِس اوسُکھ اَکھ فایر لَگومُت زَنٛگہِ, تَمہِ سۭتۍ اوس لوٚگمُت زیرٕ ژَلُن, وٲلۍ مےٚ کَرِ ہے. پَتہٕ چھُ یہِ نَفر ووٚتھمُت گاڑِ منٛز بۄن, تٔمۍ لَگو تَس برٛونٛٹھ کَنہِ ہاٹَس فایر,
یہ لگو نسبت حظ بے حلس ہمس کتے سس سرنگر بیٹی کانٹا حاضر سیم گرا حاضر سیم گرا یہ واس لگ تشیرن سایت لگ تشیرن سس واس لگ نہ سنڈل دین تم لگ تشیرن سایت بس گندا تم اس تک اسا اسا زان یا اسا وایت پلا تم اس جو بس اسا اسا سکیا گلا زان سایت اسا من جو کری کرا تو تو اسی اسا واس ہر جای ڈیوٹی پرتی جیم سنت ائے یہ تیش ایم سنت ائے پا وین نو تا گلا تا اسا ایا چم سات کو بس یوت سہر اس یوت کھاندا خاندار یہ چمو کی اس کا میں میں اس خاندار گول شو کم برک نہ تھا کن بارو تاس گول تاس مست گول تاس تے گول تل کس دن میں نہ سایدت ایت کوین لائف بتائی یا اس تاس تم کو میں سور ایت گرس میں کوئرن تھا ایت حال کرن میں کوئرن کرن ایت حال میں چن کاسا پلوائم پیٹ اس دی تے اس پلوائم شان وے تایت پیٹ اس بائک پیٹ واتا رو اس نئی بائک تے پیٹ اس گھر زا گوس نہ کھچ اور تے گو کہ اور اور تے گوس نہ کنجے میں دیون کوئی تے کڑی میں چھن کا سہر اگر یہ چھن کا سہر میں چھن کا سہر میں دیو انصاف میں دی انصاف میں چھ کوئی رہیا میں چھن من کا پات میں کا تو برا کا کا سہر چھن میں نور چار کریو اچھو نکی مائل سار بس خاندار اس مجھے خاندار اس لیرت اس کوئی رہت خاندار اس بیڑی پیٹ اس بس کوئی زیاس ان کوئی رہت کیتی مجھے بس پیو ماز از پیو مجھے بس وچھو میں کہ نس وروی توئے تو اس ان سن ڈاک توئے تو اس ان سات جو سن واتا رہرس پیٹ وات ما شام اس پام اس وات اس گھر وچھو میں کہ سحر ان نس وروی بہت نمبردار سنا والا پریا حاضر سنا والا پریا کرال پورا میں بول تا سور میں پتہ یہ کیا گو یہ اجائے سالم بچو اس انس مزے پتل نہ سایالن پت خود گام سالم یت یوں ساتھ جات گو یہ جو سپیشل نمبر ہو سی اس فون گندو نمبر ہو سی پولیس سے تے پوک ٹھیک ایسا تے پوک ٹھیک گام سے تے پوک ٹھیک دان گام سے پوک اس ہم سو رسو کو اصل سن دماغ اس کا بھی رام کرم کر سرو کر خدا تو رسول میں کچھ کر اس سوئی کر حفاظت ہے حکومت مسن حالات کن صدر ون اسے خراب گئی یہ بہت اسائش امس پرچو مینس نیچس کیا گو گبرو امین گبرو اس کیوں گو ستن کو ان پینا باب داگ امین گبرو اس کیوں گو اس کیوں گو اس کیوں گو بہ روزان کرال پور حس پراپر کرال پورس من روز یہ آمت نوی اس بسن حس یتھ گئی ظور ویری بسان تو بہت روزان گامس من بہت من بیم صاحب دون سات بجے اس پتہ یم سات واقع گو تمہ سات گئی تتر بتر گامس بن گئی تو پتہ بوز اس یس لاس ون تم ون تھوڑا لاس بوز اس یس گن فلن جائے پھن مے اس لڑکے ویل تم کور مے فون دن یہ چیز گیٹس پہ گن پھن مام چھو اس تم سے چکے پھن کرم سو گریو مت یتنس پم تو وہ تل سائز نیو اس ٹنگ مرگ مس اس گڈ دت وت مطلب ال وت یہ اس گورنمنٹ اس کام یہ حل کرن گورنمنٹ اس کام کہ مال گوس یہ گوس گسن کی مے ون ات تو کہ یس سپاہ اس یس سول اس یت کان تی اچن جان چھ ہر کنس ایکس خون چھ ہر کنس ایکس یہ گوس گسن کلین گسن گسن یس کی تو ٹارگیٹ کلنگ یہ گھن گھن حس کی مطلب ونکس کیا تھو یا غرض ام پی ام پانس ست دہ بس ام سات بچی بیس مطلب وائف امس برون ونکس اس گھرس من رود نس کہین یہ مطلب بس کنا گورنمنٹ خاص طور گورنر صاحبس بی بارہمولہ ایس پی صاحبس ریکویسٹ بہ کر مہربانی کہ اہند روزگار کرو کہ بن بس